ہے نازا، ژٕ کوٚت درٛامٕژ صُبحٲے پگہٲے؟ نَے خٲرٕے چھُیا؟ نَے وٕچھ اَتھ پنٛنِس پانَس کُن، زَن ہے چھَکھ شِٹھیمٕژ۔ بوٗزتھا؟ کینٛہہ تہِ نَے تھوٚوُتھ بقایا اَتھ پنٛنِس پانَس۔ فان ہے کوٚرُتھ فان اَتھ پنٛنِس پانَس۔ صرف چھَکھ آسان مٔزوٗرۍ کَران۔ نَے دوٚپمَے وۄنۍ کوٚت درٛایَکھ صُبحٲے پگہٲے؟ ہَتہٕ کیٛاہ وَنَے، کالہٕ ہاے آیَس ژیٖرۍ اورٕ، پَتہٕ نَے ٲسٕم کینٛہہ تہِ ہٮ۪کَتھ گَرِ ژۄچہِ کَرنَس سُمبَتھ۔ وۄنۍ ؤژھٕس نِندرِ تہٕ اَتہِ وٕچھُم اَتہِ نہٕ کِہیٖنۍ، نہ ژوٚٹ تہٕ نہ کینٛہہ۔ وۄنۍ بَنایوم چایہِ کَپ، مےٚ ہَے دوٚپ بہٕ چَمہٕ چاے، مگر ژوٚٹ نَے ٲس بِلکُل تہِ کِہیٖنۍ۔ وۄنۍ کَریوم خانٛدارَس زارٕ پار، نیٚچوِس تہِ دَپیوم تَلو تھوٚد وۄتھ تہٕ مےٚ دِتَم ژوٚٹ أنِتھ، بہٕ چَمہٕ ہا چایہِ کَپ۔ اَدٕ کَم، تِم چھا مانان یورٕچ کَتھ؟ تہٕ کیٛاہ وَنَے ژےٚ بہٕ؟ تِم ہے چھِ پنٛنٮ۪نٕے دُنیاہَن منٛز مَس۔ گَرَس چھُ نیٚچوٗ، سُہ چھُنہٕ فونہٕ تَلَے گژھان یَلہٕ۔ خانٛدار، سُہ چھُ دۄہہِ دۄہَس آسان گَرِ بِہِتھ تہٕ شیٚنٛگِتھ، صرف آسان یِم خبرٕ وٕچھان۔ مےٚ چھُم نہٕ فِکرِ تَران کَرٕ کیٛاہ بہٕ۔ میٛٲنۍ زِندگی گٔے پٔزی تباہ۔ وۄنۍ نَے روٗد میٛانہِ زِندگی منٛز تہِ کِہیٖنۍ۔ کیٛاہ وَنَے ژےٚ بہٕ؟ کَم خواب ٲسۍ مےٚ، کِہیٖنۍ روٗد نہٕ۔ نَے نازا، بہٕ وَنَے لَگیا کَتھ اَکھ۔ نَے مےٚ چھَم پَے، ییٚلہِ ژٕ لۄکٕٹ ٲسٕکھ، کۭتۍ شوق تہٕ کۭتۍ خواب ٲسی ژےٚ۔ نَے ژےٚ کوٗتاہ اوسُے پَرنُک شوق۔ ہَتَے، ییٚلہِ سٲنۍ مٲلۍ مٲج غلطی چھِنَے کَران، ییٚلہِ نہٕ گُزارٕ تہِ چھُ آسان ہورٕ کِہیٖنۍ، کِتھ کٲٹھۍ پَرنایہَن اَسہِ؟ مگر تِم ہے چھِ غلطی کَران توتہِ، اگر وٕچھان نَے گَرَے ٹھیٖک چھا خانٛدَر کَرنہٕ موٗجوٗب۔ پَتہٕ نَے چھُنہٕ سُہ تہِ حظ یِوان کِہیٖنۍ۔ مگر کیٛاہ وَنَے، پَتَے چھِ أسۍ وَنان زِ یہِ چھُ اوسمُت سٲنِس نصیٖبَس۔ ہَتا یہِ نَے چھُنہٕ نصیٖبُک تہٕ قٕسمَتُک کھیل آسان۔ یِمَے آسان پنٛنہِ اعمال، یِم أسۍ پانہٕ تُلان قدم، تِمنٕے ہُنٛد پھل ہے مِلان۔ بوٗزتھا، بیٚیہِ نَے کِہیٖنۍ۔ پَتہٕ پٮ۪وان مَرنہٕ کِس دَمَس تانے ایڈجسٹ کَرُن۔ دوٚپمَے، وَلہٕ وۄنۍ کیٛاہ گژھٮ۪س؟ ژھٕنی ڈاکھ سٲرسٕے۔ تَلَے، کَم غم چھِی ہیٚتمٕتۍ۔ وَلہٕ ییٚلہِ سٲنۍسٕے نصیٖبَس یہِ لیکھِتھ اوس نا، أسۍ یے کَرو برداش۔ مگر بہٕ نَے چھَس چاہان زِ سٲنۍ شُرۍ یِم زَن چھِ، تِم تہِ گژھن یِم سِتَم وٕچھِنۍ۔ وٕچھی، ژےٚ چھے پانَس کورِ زٕ، ژٕ ما چاہَکھ تِہِنٛز زِندگی گژھِ یِتھ کٲٹھۍ تباہ و برباد گژھٕنۍ؟ بہٕ تہِ نَے چھَس چاہان، مگر چھُم سُہ نیٚچوٗ، یورٕ چھُنہٕ ہنا بوزان۔ وَنَے کیٛاہ، چھُ آسان تِمَن دربٕدر لونڈَن سۭتۍ پَکان۔ وۄنۍ کیٛاہ، ییٚتہِ چھِ گامَس منٛز سٲلِم تِتھی۔ وۄنۍ اَکھا اَکھا یِمَن یِمَن سۭتۍ رَلان چھُ، سُہ تہِ چھُ گژھان تیُتھُے۔ وۄنۍ ییٚلہِ نہٕ کُنہِ کِنۍ اَصٕل نصیٖحتہ تہِ مِلے کِہیٖنۍ، پَتہٕ نَے چھُنہٕ اِنسانَس روزان سُہ اعتبار تہِ پنٛنِس اولادَس پٮ۪ٹھ کِہیٖنۍ زِ سُہ کیٛاہ ہیٚکہِ پنٛنٮ۪ن کۄٹھٮ۪ن پٮ۪ٹھ کھڑا گٔژھِتھ۔ وٕچھی، بہٕ تہِ کَران تٕہٕنٛدے موٗجوٗب، مگر چھُنَے سَمجھان سُہ بِلکُل تہِ کِہیٖنۍ۔ کَرٕ کیٛاہ؟ یہِ کہِ پگہٕے آسٮ۪م ہَش اورٕ پکان۔ کورِ نِش ٲس گٔمٕژ 10-15 دۄہن۔ وۄنۍ آسٮ۪م پکان۔ تُلٮ۪م سۄ بیٚیہِ اَندٕ مُصیٖبت۔ وٕچھی، مےٚ نَے چھَنہٕ تٔمِس سۭتۍ لڑٲے بِلکُل تہِ کِہیٖنۍ۔ مگر مے دی ہا سیوٚد روزنہٕ یَتھ گرس منٛز۔ سُہ ہے گٔیو ٹھیٖک۔ مےٚ کیٛاہ تٔمِس سۭتۍ ذٲتی دُشمنی چھَما کانٛہہ؟ مےٚ نَے چھُم تٔمِس سۭتۍ کٕہٕنۍ تہِ سِتم۔ بس ہے چھَس دَپان، سٲلِمَے روزہاو سیوٚد، ٹٮ۪نشن بغٲرٕے۔ باقٕے نَے اوسُم ضوٚرَتھ بِلکُل تہِ کِہیٖنۍ۔ نَے نازا، بہٕ چھَس دَپان، ژٕ کوٗتاہ چھَکھ سونٛچان؟ ہَتَے وۄنۍ یہِ زِندگی منٛز مِلیو تہِ ہَے چھُ وۄنۍ نِباونٕے۔ پٔزی چانے کَتھِ۔ اَدٕ وۄنۍ کَتھ چھَکھ ژٕ ہَشہِ ہُنٛد سونٛچان؟ ہَتَے ییٚمہِ ساتَن یِیہِ، تَمہِ ساتَن ہَے بوزو پَتہٕ۔ وَلَے لٔسۍ سا بَلاے، بہٕ تہِ ہَے گژھَے ژےٚ سۭتی ژوٚٹ اَننہِ۔ پَکہِ، مگر پَتہٕ ہے گژھو تَپٲری سون۔ تٔتھٕے ہَے چَمو چاے، بوٗزتھا؟ بیٚیہِ ہَے کَرو تٔتھی کَتھٕ زٕ بیٚنہِ زٕ۔ بوٗزتھا؟ اَدٕ کَتھ ژٕ مۄکلاوُکھ کٔرِتھ تہٕ پَتہٕ ہَے نیرَکھ گَرٕ، نِکھ ہُمَن تہِ ژوٚٹ تہٕ تِم تہِ چَنَے چاے۔ پَکہِ ماے سونٛچ یوٗتاہ۔ یوٗت چھِ أسۍ سونٛچان، اَمہِ زیادٕ سونٛچنہٕ سۭتی حظ چھِ پریشٲنی وۄتھان۔ أسۍ حظ چھِ پٔزی زیادٕ سونٛچان۔ او، خانٛدارِنۍ تہِ چھِ شاید گٔمٕژ ژوٚٹ اَننہِ۔ وۄنۍ یی سۄ اورٕ، چَمو چایہِ کَپا۔ مےٚ باسان، بہٕ تہِ گژھے بُتھ چھَلنہِ۔ بیٚیہِ رَٹَے بہٕ اَپٲری أمِس أہٕدۍ کاکَس نِش سِگریٹ ڈَبیا اَکھ۔ تَلہٕ سا أہٕدۍ کاک، اَتہِ دِتہٕ سِگریٹ ڈَبیا اَکھ یُکنُے۔ ہاے مُصیٖبت، صُبحٲے پگہٲے کیٛاہ با وٕچھ مےٚ چون بُتھ۔ آز گژھِ نہٕ مےٚ دٔسۍ لاو تہِ سیوٚد کِہیٖنۍ، مےٚ چھَنا پَے۔ دۄہَے چھُکھ ژٕ شہمت یِوان یوٚتتھَس وۄزُم نِنہِ۔ ہتا بہٕ ہا چھُس دَپان، وۄنۍ ہا گوٚو ٹھیٖک، وۄنۍ ہا چھُکھ یِوان ژٕ وۄزُم دِنہِ۔ اَہنہٕ توتہِ آس کارٕبار کران کینٛہہ، کَتھ چھَتھ أمِس زنانہِ تھٲومٕژ نظر؟ سۄ چھے یِوان کمٲوِتھ تہٕ ژٕ چھُکھ یِوان خرچٲوِتھ۔ ہتا مےٚ نہ چھُنہٕ فِکرِ تران۔ بہٕ ہا چھُس دَپان، تۄہہِ ہے سُہ اولاد چھُو، ٲخٕر سُہ ہے پرناوان چھُو، تٔمِس کیٛاہ کٔرِو تُہۍ؟ بہٕ چھُس دَپان، در بہٕ در کوٚروَن تۄہہِ سُہ اولاد تہِ۔ ژٕ وٕچھ، یہِ خاندارٮ۪ن کِتھ کٲٹھۍ چھے کٲم کران۔ ژٕ چھُکھ یِوان مُفتٕکۍ سِگریٹ چیٚنہِ تِہنٛدِس ناوَس پٮ۪ٹھ۔ ہے، دوٚپمَے سِگریٹ ڈَبہٕ نہ بَنی نہٕ۔ نیر، نیر، دَباو ییٚتہِ تھَس۔ شوٗنٛچ ٹَٹیا، دِیِو جلدی سِگریٹ ڈَبہٕ ژھۄپہٕ کٔرِتھ۔ وۄنۍ کیٛاہ با گژھی مےٚ ژےٚ سۭتۍ لڑٲے؟ دوٚپمَے ژےٚ میٛٲنۍ خاندارٮ۪ن چھے دِوان وقتہِ موقعس پٮ۪ٹھ پونٛسہٕ۔ ژےٚ کیٛاہ باقیَس سۭتۍ؟ بہٕ چاہے کٲم کرٕ یا نہ کرٕ، مےٚ چھےٚ پنٕنۍ مرضی۔ اپنا سامراج، اپنا راج، اپنا رول۔ ژےٚ کیٛاہ باقیَس سۭتۍ؟ ژےٚ چھے خریٖدٲری کرٕنۍ، ژےٚ چھے سودا کٕنُن یَتھ گامَس منٛز۔ ژھۄپہٕ کٔرِتھ دِ ژھۄپہٕ کٔرِتھ سِگریٹ ڈَبہٕ۔ مےٚ مہ لاگ ییٚتہِ تھَس زیادٕ توس تُلُن کینٛہہ، بوٗزتھا؟ بہٕ ووٚتھُس وۄنۍ نِندرِ۔ صُبحٲے پگہٲے چھےٚ مےٚ وۄنۍ چون لیکچر بوزُن۔ ہیا، بہٕ اوسَے بٲے سٕنٛدۍ پٲٹھۍ نصیحت کران۔ مےٚ نہ چھُنہٕ باقیَس سۭتۍ بالکل تہِ کِہیٖنۍ۔ مےٚ کُس شوق چھُ ژےٚ لیکچر دِنُک صُبحٲے پگہٲے؟ اگر ہا پانہٕ سونٛچہکھ، سُے ہا گٔیووُے جان۔ خٲر، وۄنۍ یہِ ژےٚ صحیح باسی۔ وَلہ، بہٕ ہا دِمَے سِگریٹ ڈَبہٕ، بہٕ ہا تھاوَے أمۍ سٕنٛدِس خاندارِ ہٕنٛدسٕے کھاتَس منٛز لیکھِتھ۔ چٲنۍ ہا چھَم پَیی، ژےٚ نِش اگر بہٕ لیکھِتھ تہِ تھاوٕ، تِم پونٛسہٕ نا مِلَن نہٕ مےٚ پَتہٕ بالکل تہِ کِہیٖنۍ۔ مگر سٮ۪ٹھاہ افسوٗس چھُم زِ سٲنِس یَتھ معاشرَس منٛز چھِ آز یِتھۍ تہِ مرد، یِم پانہٕ چھِ آسان بِہِتھ، مستوٗراتَن چھِ کٲم کرناوان۔